شخص اوس شخص، یِہوٚے اوس کھوورِ اَتھٕ غذا کھٮ۪وان۔ أمِس ووٚن رسول کریٖمن صلی اللہ علیہ وسلم، "دۄشنہِ اَتھٕ کھےٚ۔" أمۍ کوٚر تکبر، أمۍ مونُے نہٕ۔ آز چھُو تُہۍ وٕچھان، مُسلمانن ہٕنٛدۍ دِل چھِ چھلنہٕ یِوان کرنہٕ۔ ییٚلہِ رفع الیدین کِس سُنتس چھُ یِوان ٹھٹھٕ تہٕ مخول سان پیش کرنہٕ، ییٚلہِ گۄڈٕ ہیٚور یزار گنڈنہٕ کِس سُنتس مزاحیہ اندازس اندر چھُ پیش یِوان کرنہٕ، لیکن عٲقل مُسلمانس چھُ کرٛیٚہنہٕ ماز پٮ۪وان ؤسۍ۔ لیکن یاد تھٲیِو، رسول کریم صلی اللہ علیہ وسلم سٕنٛدِس سُنتس ٹھٹھٕ کرن والیو، أکِس سُنتس کریان انکار، أکِس سُنتس کوٚرُن تکبر۔ سُہ اوس غذا کھٮ۪نُک سُنت، دوٚپُن، کینٛہہ کھٮ۪مہٕ نہٕ۔ پتہٕ کریان زندگی منٛز تمنا، پتہٕ کریان زندگی منٛز تمنا، واے، واتٮ۪م نہ یہِ دٔچھُن اتھٕ چونٛٹھِس تام۔ لیکن سُنتس مخالفت کرن والیو، پتہٕ نہ دیُتُے زٕہٕے موقعہٕ رب العالمین۔ کنہٕ پھیٚژن تام، پھیٚکِس تام، یِم ژٕ یِم اتھٕ چھُکھ تُلان، یِم حظ چھِ تُلمٕتۍ رسول کریٖمن صلی اللہ علیہ وسلم۔ ژےٚ چھُیا باسان سہل انگٲری؟ یُس ژٕ گۄڈو ہیوٚر پنُن یزار چھُکھ کھالان، یہِ حظ چھُ کھولمُت رسول کریٖمن صلی اللہ علیہ وسلم۔ نبی رحمتن فرموو نا صلی اللہ علیہ وسلم، "ثلاثة لا يكلمهم الله يوم القيامة ولا يزكيهم ولهم عذاب أليم۔" ترٛٮ۪ن شخصن سۭتۍ کری نہٕ کلام رب العالمین۔ ترٛٮ۪ن شخصن سۭتۍ کرِ نہٕ کلام رب العالمین۔ ترٛٮ۪ن شخصن کُن وٕچھِ نہٕ رب العالمین۔ ترٛٮ۪ن شخصن کرِ عذابِ الیٖمس اندر دٲخل رب العالمین۔ اہل حدیثو، یزار تھوٚد گنڈن والیو، خۄش قسمت چھُکھ۔ فرمووُے رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، تٔمِس کُن وٕچھی نہٕ پروردگار، تٔمِس سۭتۍ کرِ نہٕ کلامٕے پروردگار، تٔمِس کرِ عذابِ الیٖمس اندر دٲخل پروردگار۔ گۄڈٕنیُک شخص فرمووُکھ، المسبل وفی روایہ ازارہ، یُس پنُن یزار گۄڈو بۄن تھایہِ۔ آمین یا رب العالمین۔ مےٚ نارس کرتہٕ از گُلزار یا رب، ژےٚ روٚس چھُنہٕ کانٛہہ ییٚمِس ونہٕ زار یا رب۔ مےٚ نارس کرتہٕ از گُلزار یا رب، ژےٚ روٚس چھُنہٕ کانٛہہ ییٚمِس ونہٕ زار یا رب۔ زِ عصیان جانہٕ دِل آلوٗد سپدُم، بخش تم پانہٕ چھُکھ غفار یا رب۔ زِ عصیان جانہٕ دِل آلوٗد سپدُم، بخش تم پانہٕ چھُکھ غفار یا رب۔ شُمارٕے چھُم نہٕ کانٛہہ عٲبن تہٕ عطرٮ۪ن، ستر کر چھُے صفت ستار یا رب۔ شُمارٕے چھُم نہٕ کانٛہہ عٲبن تہٕ عطرٮ۪ن، ستر کر چھُے صفت ستار یا رب۔ بدن کیو روح بیماریو چھُ مےٚ ووٚلمُت، شفا ژھاران چھُسَے بیمار یا رب۔ صراطِ مستقیمس کُن پھِرُم دِل، کرُم شٲمِل بنیکو کار یا رب۔ صراطِ مستقیمس کُن پھِرُم دِل، کرُم شٲمِل۔ مل بنے کو کار یا رب۔ نبی سٕنٛدِ لولہٕ سۭتۍ سرشار کرتم، تسُنٛدُے تھاوتم مےٚ تابعدار یا رب۔ نبی سٕنٛدِ لولہٕ سۭتۍ سرشار کرتم، تسُنٛدُے تھاوتم مےٚ تابعدار یا رب۔ رچھِ منٛز فقر و فاقہ، بخل و تبذیر، بناوُم اعتدالُک یار یا رب۔ رچھِ منٛز فقر و فاقہ، بخل و تبذیر، بناوُم اعتدالُک یار یا رب۔ برس تلے عاش ہیتھ منظور خالد، ویران چھس ناو دِس وۄنۍ تار یا رب۔ برس تلے عاش ہیتھ منظور خالد، ویران چھس ناو دِس وۄنۍ تار یا رب۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ۔ بیٚیہِ ٲسِن بیش بہا درود و سلام، درود عظمت بر ذات خیر الانام، امام الانبیاء، رہبر اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُ قرآن مجیدس اندر فرماوان، والذین آمنوا وعملوا الصالحات۔ اکھ گوٚو ایمان، بیٚیہِ گوٚو عملِ صالح۔ اللہ تعالیٰ چھُ قرآن مجید کِس یتھ آیس اندر اسہِ فرماوان، والذین آمنوا وعملوا الصالحات، اکھ أنِو ایمان، بیٚیہِ کٔرِو عملِ صالح۔ اور امہِ پتہٕ چھُ یِوان وننہٕ، وآمنوا بما نزل على محمد وهو الحق من ربهم۔ بیٚیہِ چھُ رب العالمین فرماوان اسہِ، بیٚیہِ أنِو ایمان تتھ پٮ۪ٹھ یہِ مےٚ نٲزِل کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ اللہ تعالیٰ چھُ فرماوان، وآمنوا بما نزل على محمد وهو الحق من ربهم۔ یہِ مےٚ نٲزِل کوٚر حضرت رسول کریمس پٮ۪ٹھ صلی اللہ علیہ وسلمس، وهو الحق من ربهم، اتھ ووٚن حق رب العالمین۔ اور امہِ پتہٕ چھُ یِوان وننہٕ، کفر عنهم سیئاتهم۔ اگر تُہۍ یہِ کرن وٲلۍ بٔنِو، اللہ تعالیٰ چھُ ونان، بہٕ کرٕ تُہنٛدۍ گۄناہ معاف۔ وأصلح بالهم، بہٕ سنبھال تُہنٛدۍ حالات، بہٕ کرو تۄہہِ اطمینان بخش زندگی عطا، بہٕ کرو تۄہہِ قابلِ اطمینان زندگی عطا، بہٕ کرو تۄہہِ پُرسکوٗن زندگی عطا۔ لیکن اگر تُہۍ عمل کٔرِو تتھ پٮ۪ٹھ، یہِ مےٚ نٲزِل کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ اور حدیث مبارک چھُ، راوی چھُ عبداللہ بن عمر بن عاص رضی اللہ تعالیٰ عنہ۔ بہٕ پاو یاد، تُہۍ چھِو یہِ بوزان۔ فرماوان، بہٕ اوسُس تہِ سورُے لیکھان، یہِ نیران اوس از زبانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان، بہٕ اوسُس سورُے قلم بند کران۔ مےٚ کوٚر پننیو کینٛژو بایو اعتراض، اے عبداللہ رضی اللہ تعالیٰ عنہ، ژٕ چھُکھ سورُے لیکھان۔ کُنہِ ساتہٕ چھُ آسان حالتِ رضاہس اندر، کُنہِ ساتہٕ چھُ آسان حالتِ غضبس اندر۔ ژٕ چھُکھ سورُے قلم بند کران، ژٕ چھُکھ سورُے لیکھان۔ حضرت عبداللہ فرماوان، مےٚ کوٚر پننیو کینٛژو بایو اعتراض۔ فرماوان، مےٚ کوٚر یہِ لیکھُن بند۔ فامسکت عن الکتاب، مےٚ کوٚر لیکھُن بند۔ تُہۍ وٕچھِو، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس فرمانس کۭژاہ اہمیت چھِ۔ فرماوان، ییٚلہِ مےٚ پننیو کینٛژو بایو اعتراض کوٚر، اے عبداللہ رضی اللہ تعالیٰ عنہ، ژٕ چھُکھ سورُے قلم بند کران۔ یۄس حالت آسہِ، کُنہِ ساتہٕ چھِ حالتِ رضا آسان، حالتِ غضبس اندر چھِ آسان، فرماوان، فامسکت عن الکتاب، مےٚ کوٚر یہِ لیکھُن بند۔ وۄنۍ گوٚو کینٛہہ وقت گُزریو، بہٕ گوس در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ امہِ پتہٕ کٔرِم سٲری حالات بیان۔ بہٕ حض اوسُس لیکھان تُہُنٛد ہر کانٛہہ کلام، یہِ تُہنٛدِ دہانِ مبارکہٕ نیران اوس۔ لیکن کینٛژھا بایو کوٚر مےٚ سۭتۍ اختلاف، تِمو کوٚر اعتراض، مےٚ کٔر کتاب لیکھٕنۍ بند، بہٕ آس تُہنٛدِس خدمتس اندر یہِ سوال ہٮ۪تھ، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنۍتو مےٚ کیٛاہ چھُ کرُن؟ رسول اللہ صلی اللہ علیہ وسلمو فرمووُس، اکتب فوالذی نفسی بیدہ، اے عبداللہ، ژٕ گژھ لیکھن، یہِ میانہِ دہنَے مبارکہٕ نیرِ۔ کیازِ؟ لا یخرج منہ الا حق۔ ییٚمہِ دہنَے مبارکہٕ چھُنہٕ حق ورٲے کِہیٖنۍ نیران۔ أسۍ چھِ زانان یِمن سنتن پٮ۪ٹھ أسۍ عمل چھِ کران۔ سُہ رفع الیدین کرنُک سنت ٲسِن، سُہ بڑِ آمین کرنُک سنت ٲسِن، سُہ ریش یلہٕ تراونُک معاملہٕ ٲسِن، سُہ گۄڈو ہیوٚر یزار گنڈنُک معاملہٕ ٲسِن۔ بعضے چھُ انسان سہل انگٲری اندر یِمن چیٖزن تمسخر کران، مزاحیہ اندازس اندر پیش کران۔ لیکن اسہِ آو وننہٕ، میانیو اُمتیو، یہِ میانہِ زبٲنۍ درٛاو، یہِ حض چھُ حق۔ یہِ فرموو حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یُس یہِ رفع الیدین چھُ کران، اکھ چھُ پننہِ مبارک زندگی اندر کوٚرمُت، بیٚیہِ چھُ پننہِ دہنَے مبارکہٕ فرمومُت۔ یِم أسۍ یِم حدیث چھِ پران، سنت چھِ لبان، صحابۃ الکبارن ہٕنٛز محنت وٕچھِو تُہۍ۔ أسۍ ییٚلہِ وٕچھان چھِ، مسواک اوس کران حضرت رسول اکرم صلی اللہ علیہ وسلم۔ مسواک کرنہٕ پتہٕ یۄس دہنَے مبارکہٕ منٛز آواز ٲس نیران، صحابۃ الکبارو چھِ یہِ تہِ قلم بند کٔرمٕژ۔ اور أسۍ چھِ زانان، اکھ دۄہ چھُ یِنہٕ وول، ییٚلہِ رۄب سٕنٛدِس دربارس اندر اَسہِ کھڑا چھُ گژھُن، اور امہِ پتہٕ گژھِ سانٮ۪ن عملن وزن۔ فتح الباری کہِ حوالہٕ چھُ آمُت، فتوزن الحسنات والسیئات۔ مسلمانو، تُہنٛدۍ گۄناہ تہٕ ثواب یِن تولنہٕ۔ اگر ذرس برابر گۄناہ گٔے زیادٕ، پیوٚو انسانس تاوان۔ اگر ذرس برابر نیکی گٔے زیادٕ، گوٚو کامیاب۔ انسانس یِن ثواب تہٕ گۄناہ تولنہٕ۔ اور امی کوٚر قرآنِ مجیدن تہِ بیان۔ رب چھُ فرماوان قرآنِ مجیدس اندر، فَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِيَمِينِهِ۔ مسلمانو، ییٚمۍ سُنٛد نامۂ اعمال، ییٚمۍ سٕنٛز کِتاب دٔچھنِس اتھس کٮ۪تھ دِنہٕ آیہِ، فَسَوْفَ يُحَاسَبُ حِسَابًا يَسِيرًا۔ یِہوٚے گوٚو کامیاب و کامران، یِہوٚے چھُ معزز تہٕ مکرم رۄبہٕ سٕنٛدِ دربار۔ وَيَنْقَلِبُ إِلَىٰ أَهْلِهِ مَسْرُورًا۔ یِہوٚے آسہِ دِوان کرٛکھ، لُکو، بہٕ گوس کامیاب و کامران۔ مےٚ دیُت اعزاز، انعام رب العالمین۔ مےٚ رٔٹ کِتاب، کامیٲبی ہٕنٛز کِتاب، کامرٲنی ہٕنٛز کِتاب۔ وَأَمَّا مَنْ أُوتِيَ كِتَابَهُ وَرَاءَ ظَهْرِهِ۔ بیٛاکھ بدقسمت آسہِ یُس کِتاب رٹہِ، لیکن رٹہِ کھوورِس اتھس اندر، فَسَوْفَ يَدْعُو ثُبُورًا۔ ییٚلہِ یہِ پنٕنۍ کِتاب رٹہِ، أمِس ژلن کرٛکہٕ نیٖرِتھ، واے میانہِ زندگی گوٚژھ وۄنۍ اختتام گژھُن۔ یہِ دُنیاہُک ٹھاٹھ باٹھ گژھِ أمِس مٔشِتھ، دُنیاہٕچ آسٲیِش گژھِ أمِس مٔشِتھ، دُنیاہُک آرام گژھِ أمِس مٔشِتھ۔ ییٚلہِ یہِ پنٕنۍ کِتاب پننِس کھوورِس اتھس اندر رٹہِ، أمِس ژلن کرٛکہٕ نیٖرِتھ، فَسَوْفَ يَدْعُو ثُبُورًا۔ وۄنۍ گوٚژھ مےٚ موت یُن، وۄنۍ گوٚژھ میانہِ زندگی ہُنٛد اختتام گژھُن۔ دُنیہُک یہِ ٹھاٹھ باٹھ، 60 ؤری، 60 ؤری، 100 ؤری، کمپلیکس، گاڑِ، آرام، یہِ گژھٮ۪س آنن فانن منٛز مٔشِتھ۔ ییٚلہِ یہِ پنٕنۍ کِتاب رٹہِ پننِس کھوورِس اتھس کٮ۪تھ، أمِس ژلن کرٛکہٕ نیٖرِتھ، رۄبا، وۄنۍ دِتہٕ مےٚ موت، وۄنۍ گوٚژھ میانہِ زندگی اختتام گژھُن، لیکن اختتام گژھِ نہٕ، وَيَصْلَىٰ سَعِيرًا۔ یہِ جہنمس کُن پکناونہٕ۔ اور مسلمانو، امی فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم، تۄہہِ چھو پَے وزن کتھ چیٖزس لگہِ؟ وزن لگہِ نہٕ ناٹن، وزن لگہِ نہٕ دُنیہکِس ٹھاٹھ باٹھس۔ حدیث مبارک چھُ، إِنَّهُ لَيَأْتِي الرَّجُلُ الْعَظِيمُ السَّمِينُ يَوْمَ الْقِيَامَةِ۔ اکھ جسیٖم انسان یِن، اکھ صحت مند انسان یِن، اکھ طاقتور انسان یِن۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، أمۍ سٕے وزن کرنہٕ۔ بظٲہِر آسہِ موٹا، بظٲہِر آسہِ صحت مند، بظٲہِر آسہِ طاقتہٕ وول، بظٲہِر آسہِ قدٕ وول۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ أمِس وزن یی کرنہٕ، لا يزن عند الله، ییٚلہِ أمِس وزن یی کرنہٕ، أمِس گژھِ اَتی پٮ۪ٹھ خجل خوٲری شروع۔ ییٚلہِ أمِس وزن یی کرنہٕ، فرمو رسول اللہ صلی اللہ علیہ وسلم، أمِس صحت مند، أمِس موٹا انسانس، أمِس قداور شخصیتس، ییٚلہِ أمِس وزن یی کرنہٕ، فرمو رسول اللہ صلی اللہ علیہ وسلم، أمۍ سُنٛد وزن لگہِ نہٕ مٔہۍ سٕنٛدِس پرس برابر۔ گٔے خجل خوٲری شروع، گوٚو یہِ خجل خوار۔ بظٲہِر چھُ یہِ موٹا، بظٲہِر چھُ یہِ صحت مند، اور امی چھُ وزن لگہِ نہٕ ناٹن کینٛہہ، وزن لگہِ نہٕ أڑجن کینٛہہ، وزن لگہِ نہٕ دُنیہکِس ٹھاٹھ باٹھس۔ وزن دار آسہِ سُہ، ییٚمۍ سُنت آسن اپنٲومٕتۍ رسول اکرم صلی اللہ علیہ وسلم۔ اور امی اوس فرماوان امام مالک رحمت اللہ تعالی علیہ، لوکو، ہر دورس اندر میلوٕ نجات تیٚلہِ، ییٚلہِ تُہۍ سُنت اپنٲیِو رسول کریم سٕنٛدۍ صلی اللہ علیہ وسلم۔ کامیٲبی ہٕنٛز، کامرٲنی ہٕنٛز ضمانت۔ فرماوان، امِچ مثال چھو نوح علیہ الصلوۃ والسلام سٕنٛزِ نایہِ ہٕنٛز، یُس نایہِ اندر گوٚو شُمار، یُس نایہِ اندر گوٚو سوار، سُے بچوو پھٹنہٕ نِش۔ فرماوان امام مالک رحمت اللہ علیہ، نبی سٕنٛدِس سنتس چھو حیثیت نوح سٕنٛدِ نایہِ ہٕنٛز۔ اسہِ ہیٚچھناوان امام مالک رحمت اللہ علیہ، لُکو، اگر نجات چھِو یژھان، کامیٲبی چھِو یژھان، کامرٲنی چھِو یژھان، وقار چھِو یژھان، سربلندی چھِو یژھان، فرماوان امام مالک رحمت اللہ علیہ، من رکبہا نجا، اگر نبی سٕنٛدِس سنتس اندر سوار گٔیو، اگر یِم سنت اپنٲیِو، اگر یِمن سنتن لول بوٚروٕ، فرماوان امام مالک، تُہۍ لٔبِو نجات۔ ومن تخلف عنہا غرق، اگر سنتن مزاحیہ زونوٕ، اگر سنتن مذاق کوٚروٕ، اگر سنت حقیٖر زٲنِوٕ، فرماوان، ومن تخلف عنہا غرق، پتہٕ کھٔسۍتو تُہۍ کۭتِس تھزرس کھٔتِس۔ یِم نوح سٕنٛدِ نایہِ نٮ۪بر روٗدۍ، تِم کھٔتۍ تمہِ کھۄتہٕ تھزرس، لیکن اللہ تعالیٰ ہن کٔرۍ غرقِ آب۔ امام مالک فرماوان یِہے مثال، اگر رسول کریم سٕنٛدۍ سنت ترٲوِتھ تُہۍ کامیٲبی ہُنٛد دعویٰ کٔرِو، کامرٲنی ہُنٛد دعویٰ کٔرِو، نبی سٕنٛدۍ سنت زٲنِو حقیٖر، یِمن ٲسِو مخول کران، ٹھٹھٕ کران، تیٚلہِ زٲنِو یِتھ کٔنۍ سُہ قوم غرقِ آب گوٚو، یِتھ کٔنۍ سُہ قوم ہلاک گوٚو، تیٚلہِ گٔژھِو تُہۍ تہِ ہلاک۔ پننِس پانس چھُ احتساب کرُن۔ کیازِ اسہِ ووٚن حضرت رسول کریمن صلی اللہ علیہ وسلم، فرمووُکھ، من احب سنتی فقد احبنی، ومن احبنی کان معی فی الجنہ۔ ہے لوٗکو، یُس میانٮ۪ن سنتن سۭتۍ محبت کرِ، تٔمی ہا کوٚر محبت رسول اکرم صلی اللہ علیہ وسلم۔ یُس میانٮ۪ن سنتن سۭتۍ محبت کرِ، کان معی فی الجنہ، سُہ آیہِ جنتس با محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابۃ الکبارو چھِ محنت کٔرمٕژ، یِم سنت مبارک ٲسۍ اپناوان چھِ، للناوان چھِ، زانان چھِ، مانان چھِ۔ یِم سنت چھِ اسہِ نِش وٲتمٕتۍ۔ پتہٕ چھِ أسۍ دپان، یتھ چھُ راوی فلٲنۍ، یتھ چھُ راوی فلٲنۍ۔ کیازِ صحابۃ الکبارن متعلق آسِوٕ تۄہہِ بوٗزمُت، بخاریس اندر چھُ حدیث مبارک، فرمووُکھ، اذا حکم الحاکم فاجتہد ثم اصاب فلہ اجران۔ یعنی اجتہادی غلطی یتھ أسۍ ونان چھِ، لیکن یِمن متعلق چھُ سیوٚد آمُت، اگر یِمن صحابۃ الکبارن اجتہاد درست گوٚو، یِمن چھُ زٕ اجر آمُت دِنہٕ۔ اور سۭتی آو وننہٕ، وَإِذَا حَكَمَ فَاجْتَهَدَ ثُمَّ أَخْطَأَ فَلَهُ أَجْرٌ۔ اگر یِمن اجتہادی غلطی تہِ گٔے، یِمن چھُ تیٚلہِ تہِ اکھ اجر گژھان درج نامہ اعمالس۔ کیازِ ییٚلہِ أسۍ سیرت مبارک چھِ پران، بدرٕ کِس موقعس پٮ۪ٹھ کوٚر واریاہ زیادٕ دعا حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور ییٚلہِ یہِ عجز و زٲری تہٕ انکسٲری وٕچھ صحابۃ الکبارو منٛز أکۍ، ییٚمِس ناو اوس مقداد بن اسود رضی اللہ تعالیٰ عنہ، أمۍ ییٚلہِ یہِ عجز و زٲری تہٕ انکسٲری وٕچھ، یہِ آو در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ کوٚرُن عرض، تۄہہِ حض کوٚروٕ واریاہ زیادٕ عجز و زٲری، دعا رۄب سٕنٛدِس دربارس اندر۔ وۄنۍ بوٗزتو میون کلام تہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ لوٚگ یہِ وننہِ، یا رسول اللہ، لسنا اصحاب موسیٰ۔ دوٚپُن، وۄنۍ بوٗزتو میون تہِ یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ نہ حض چھِ موسیٰ سُنٛد قوم، أسۍ نہ حض چھِ موسیٰ سٕنٛدۍ حوٲرۍ تہٕ موسیٰ سٕنٛدۍ سادن وٲلۍ۔ ییٚلہِ موسیٰ سٕنٛدٮ۪ن سادن والٮ۪ن رب العالمیٖنن ووٚن، تُہۍ گٔژھِو فلٲنۍ جایہِ، یِہوٚے چھِ تُہٕنٛز کامیٲبی تہٕ کامرٲنی۔ لیکن قومن کوٚر انکار، تِم گٔے نہٕ توٚت گژھنہٕ خٲطرٕ تہِ تیار، بلکہِ ووٚنُکھ وقتہٕ کِس پیغمبرس، "ژٕ گژھ توٚت، بیٚیہِ نِن پانس سۭتۍ پنُن رب العالمین۔ ییٚلہِ تُہۍ کامیٲبی تہٕ کامرٲنی ہٕنٛز جایہِ وٲتِو، تتھس لٔبِو سکوٗن تہٕ قرار، پتہٕ کٔرِو اسہِ اطلاع تہٕ أسۍ انو تشریف۔" یہِ چھُ ونان مقداد بن اسود رضی اللہ تعالیٰ، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ نہ حظ چھِ لسنا اصحاب موسیٰ، أسۍ نہ حظ چھِ موسیٰ سُنٛد قوم، یا رسول اللہ صلی اللہ علیہ وسلم، لیکن سون ایمان چھُ، سون اعتقاد چھُ، ولکننا نقاتل عن یمینک عن شمالک وبین یدیک وخلفک۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، أسۍ حظ لگہوے بلاے، أسۍ حظ لگہوے بلاے، أسۍ حظ یِموے دٔچھِنۍ تہِ رتہٕ چھٔپۍ، أسۍ حظ لگہوے بیٚیہِ سایڈٕ تہِ رتہٕ چھٔپۍ، أسۍ حظ دِموے زُو پنُن، أسۍ حظ دِموے روتل تہِ یا رسول اللہ، أسۍ حظ دِمو دۄہ تہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، اگر حظ کُنہِ جایہِ چون عرقِ مبارک پیٚیہِ، تتھس حظ کرو أسۍ پنُن زُو قربان یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتھس حظ چون عرقِ مبارک پیٚیہِ، تتھس حظ دِمو أسۍ پنُن زُو یا رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، امیُک چھُ آمُت صحیح مسلم کہِ حوالہٕ اسہِ وننہٕ۔ اسہِ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، وَإِنَّ رَجُلًا لَيَعْمَلُ بِعَمَلِ أَهْلِ الْجَنَّةِ۔ اکھ انسان چھُ رویہِ زٔمیٖنس پٮ۪ٹھ کٲم کران، یہِ چھُ واریاہ محنت کران، یہِ چھُ واریاہ تگ دو کران، یہِ چھُ اسلام اپناوان، یہِ چھُ اسلام للناوان۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یہِ چھُ تیوٗت جنتس قریب گژھان، حتى لا يبقى بينه وبين الجنة إلا شبرا۔ یہِ چھُ تیٖژ نیک کٲم کران، أمِس کٲم کرن وٲلِس تہٕ جنتس درمیان چھُ صرف اکھ پاو روزان غیب۔ یعنی یوٗت چھُ یہِ محنت کران، تگ دو کران، اسلامس للناوان تہٕ اپناوان، یہِ چھُ جنتس تیوٗت قریب واتان۔ فرمو رسول کریمن صلی اللہ علیہ وسلمو، أمِس شخصس تہٕ جنتس درمیان چھُ صرف وۄنۍ فرق روزان اکھ پاو۔ اور مسلمانو، امہِ پتہٕ فرمو رسول اللہ صلی اللہ علیہ وسلمو، ثم يتكلم بكلمة، لیکن یہِ چھُ زبٲنۍ پننہِ کران تِم الفاظ پیش، یہِ چھُ پننہِ زبٲنۍ تہِ ونان، فرمووُکھ، يهوي بها 70 خريفا في النار۔ فرمووُکھ، أمِس تہٕ جنتس درمیان چھِ صرف اکھ پاو آسان فرق، لیکن امہِ زبٲنۍ چھُ سُہ کلام نیران، ثم يتكلم بكلمة، امہِ زبٲنۍ چھُ سُہ کلام نیران، امہِ سۭتۍ چھُ أمِس تیوٗت ناراض گژھان رب العالمین، أمِس چھُ تیوٗت ژکھِ گژھان رب العالمین، أمِس چھُ واتناوان 70 ؤرین ہٕنٛدِس مسافتس اندر، جہنمس اندر۔ انسان گژھِ کلام کرنس اندر واریاہ محتاط روزُن۔ اللہ تعالیٰ ہس گژھِ منٛگُن، پروردگارا، مےٚ تھاو ثابت قدم، رۄبا، مےٚ کر استقامت عطا۔ فرمو رسول اللہ صلی اللہ علیہ وسلمو، کیازِ تُہۍ چھِو زانان، راوی چھُ حضرت انس رضی اللہ تعالیٰ عنہ، فرمو، كان رجل نصرانيا فأسلم وقرأ بقرة وآل عمران۔ شخص اوس، أمی پوٚر کلمہٕ، یِہوٚے بنیو مسلمان۔ یہِ بنیو مسلمان۔ وقرأ بقرة وآل عمران۔ حدیث ژور تہٕ قرآنِ مجیدٕکۍ ژور آیہِ پرنہٕ سۭتۍ چھُنہٕ جنتُک ٹھیکہٕ در بنان۔ أمۍ مسلمانن، یُس یہِ نصرٲنۍ اوس، یِہوٚے بنیو مسلمان۔ وقرأ بقرة وآل عمران۔ یِہوٚے اوس سورہ بقرہ پران، أمی پوٚر سورہ آل عمران۔ فكان يخطب للنبي۔ پرنُے یوت اوس نہٕ، بلکہِ یہِ اوس لیکھان۔ یہِ اوس کاتبِ وحی، یہِ اوس تہِ لیکھان، یہِ نٲزِل اوس گژھان۔ رب العالمین سٕنٛدِ ذٔریعہٕ حضرت رسول کریمس صلی اللہ علیہ وسلمس۔ یہِ بنیو کاتب وحی، یہِ بنیو لیکھن وول، یہِ نٲزِل اوس گژھان محمد رسول اللہ صلی اللہ علیہ وسلمس۔ کیازِ حدیث مبارک چھُ، انما الاعمال بالخواتیم، کامیاب چھُ سُہ، کامران چھُ سُہ ییٚمِس رُت خٲتمہٕ۔ ییٚتہِ چھُ انسان کُنہِ ساتہٕ وُمرِ عبادت کران، لاسٹس گوس ٹیٚکرِ ٹیوٗنٛگ، لاسٹس دپان، نہ حظ، یہِ کتہِ گژھِ؟ نہ حظ، یہِ چھِ میٲنۍ مِنت، یہِ چھُ میون احسان۔ اللہ تعالیٰ چھُ یہِ ناپسند گژھان۔ مسلمانو، یہِ اوس لیکھن وول، یہِ اوس وحی لیکھان، یہِ اوس وحی قلم بند کران، یہِ اوس تہِ لیکھان، یہِ نٲزِل اوس گژھان رسول کریمس صلی اللہ علیہ وسلمس۔ فعاد نصرانیا، لیکن ثابت قدم روٗد نہٕ، ثابت قدم روٗد نہٕ۔ یہِ بنیو بیٚیہِ نصرٲنۍ، یہِ گوٚو بیٚیہِ واپس، یہِ گوٚو مرتد۔ لیکن مرتد گژھنہٕ پتہٕ ؤنۍ أمۍ کینٛہہ الفاظ، دوٚپُن، فکان یقول ما یدری محمد الا ما کتبت لہ۔ اے لوٗکو، یُس یہِ محمد صلی اللہ علیہ وسلم کتھ چھُ ونان، یُس یہِ قرآنٕچ آیت چھُ ونان، یُس یہِ کینٛہہ پننہِ زبٲنہِ مُبارکہٕ چھُ ونان، أمِس چھُو نہٕ پنُن یہِ، أمِس اوسُس بٕے ونان، نعوذ باللہ۔ یہِ وحی لیکھن وول ییٚلہِ مرتد گوٚو، أمۍ دوٚپ لُکن، لُکو، أمِس نہ حظ چھُ پنُن کِہیٖنۍ۔ مسلمانو، محتاط روٗزِو۔ ییٚتہِ چھُ خطبہن پٮ۪ٹھ شرکس یِوان گۄڈ برنہٕ۔ مولوی چھُنہٕ ٹس سے مس تہِ گژھان۔ شرکس متعلق رۄبن ووٚنمُت، ان الشرک لظلم عظیم۔ ییٚتہِ چھُ یِوان حدیث مبارکن مزاحیہ اندازس اندر پیش کرنہٕ۔ ییٚتہِ چھُ یِوان وننہٕ، اکھ جماعتھا چھِ، یِمن ژھۄٹے یزار۔ مولوی چھُ خطبہ ہیٚرِ پٮ۪ٹھ ونان، سامعیٖنِ محترم چھُ ٹھاہ ٹھاہ کٔرِتھ اسُن تراوان۔ کیٛاہ یتھ قومس میلہِ امُن؟ یتھ قومس میلہِ نجات؟ شخص اوس شخص، یِہوٚے اوس کھووُرِ اتھٕ غذا کھٮ۪وان۔ أمِس ووٚن رسول کریٖمن صلی اللہ علیہ وسلم، دۄشنہِ اتھٕ کھےٚ۔ أمۍ کوٚر تکبر، أمۍ مونُے نہٕ۔ آز چھُو تُہۍ وٕچھان، مُسلمانن ہٕنٛدۍ دِل چھِ چھلنہٕ یِوان کرنہٕ۔ ییٚلہِ رفع الیدین کِس سُنتس چھُ یِوان ٹھٹھٕ تہٕ مخول سان پیش کرنہٕ، ییٚلہِ گۄڈٕ ہیوٚر یزار گنڈنہٕ کِس سُنتس مزاحیہ اندازس اندر چھُ پیش یِوان کرنہٕ، لیکن عٲقل مُسلمانس چھُ کرٛیٚہنہٕ ماز پٮ۪وان ؤسۍ۔ لیکن یاد تھٲیِو، رسول کریم صلی اللہ علیہ وسلم سٕنٛدِس سُنتس ٹھٹھٕ کرن والیو، أکِس سُنتس کریان انکار، أکِس سُنتس کوٚرُن تکبر۔ سُہ اوس غذا کھٮ۪نُک سُنت، دوٚپُن، کینٛہہ کھٮ۪مہٕ نہٕ۔ پتہٕ کریان زندگی منٛز تمنا، پتہٕ کریان زندگی منٛز تمنا، واے، واتٮ۪م نہ یہِ دٔچھُن اتھٕ چونٛٹھِس تام۔ لیکن سُنتس مخالفت کرن والیو، پتہٕ نہ دیُتُے زٕہٕے موقعہٕ رب العالمین۔ کنہٕ پھیژن تام، پھیکِس تام، یِم ژٕ یِم اتھٕ چھُکھ تُلان، یِم حظ چھِ تُلمٕتۍ رسول کریٖمن صلی اللہ علیہ وسلم۔ ژےٚ چھُیا باسان سہل انگٲری؟ یُس ژٕ گۄڈو ہیوٚر پنُن یزار چھُکھ کھالان، یہِ حظ چھُ کھولمُت رسول کریٖمن صلی اللہ علیہ وسلم۔ نبی رحمتن فرموو نا صلی اللہ علیہ وسلم، ثلاثة لا يكلمهم الله يوم القيامة ولا يزكيهم ولهم عذاب أليم۔ ترٛٮ۪ن شخصن سۭتۍ کری نہٕ کلام رب العالمین۔ ترٛٮ۪ن شخصن سۭتۍ کرِ نہٕ کلام رب العالمین۔ ترٛٮ۪ن شخصن کُن وٕچھِ نہٕ رب العالمین۔ ترٛٮ۪ن شخصن کرِ عذابِ الیٖمس اندر دٲخل رب العالمین۔ اہل حدیثو، یزار تھوٚد گنڈن والیو، خۄش قسمت چھُکھ۔ فرمووُے رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، تٔمِس کُن وٕچھی نہٕ پروردگار، تٔمِس سۭتۍ کرِ نہٕ کلامٕے پروردگار، تٔمِس کرِ عذابِ الیٖمس اندر دٲخل پروردگار۔ گۄڈنیُک شخص فرمووُکھ المسبل وفی روایہ ازارہ، یُس پنُن یزار گۄڈو بۄن تھایہِ۔ ژٕ کوٗتاہ خۄش قسمت چھُکھ۔ اگر ژےٚ سنت اپناونس پٮ۪ٹھ، للناونس پٮ۪ٹھ، اگر اتھ پٮ۪ٹھ ژےٚ ٹینہٕ لیکھ بدرتھ، ژٕ ٲسۍ خۄش قسمت پنُن پان۔ اور أسۍ چھِ زانان، فٲصلٕچ جاے چھنہٕ یہِ کینٛہہ، فٲصلٕچ جاے چھنہٕ یہِ کینٛہہ۔ فٲصلہٕ گژھِ تتہِ، ییٚلہِ حوضِ کوثرس پٮ۪ٹھ آسہِ حضرت محمد رسول اللہ۔ ژےٚ چھُیا باسان یہِ چھِ سہل کتھا؟ یہِ پرٛژھ کٲنٛسہِ پرٛٲنِس اہلِ حدیثس، ییٚمِس رفع الیدین کرنس پٮ۪ٹھ اتھٕ ٲسۍ گنٛڈان۔ یہِ پرٛژھ کٲنٛسہِ اہلِ حدیثس یُس پرٛون پہمتھ آسہِ۔ ییٚلہِ یہِ بڑِ اوس آمیٖن کران، آمیٖن کرنٕچ ٲس تٲڑ آسان، أمِس ٲسۍ مسجد نٮ۪بر تھاوان۔ کیٛاہ أمِس دی نا اجر پروردگار؟ فٲصلٕچ جاے چھِ محشر۔ ییٚلہِ حوضِ کوثرس پٮ۪ٹھ آسہِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، امی چھُ مشہوٗر حدیث مبارک، فرمو رسول اللہ صلی اللہ علیہ وسلم، انا فرطکم علی الحوض، اے میانیو اُمتیو، اے میٲنۍ سنت مانن والیو، اے سنت اپناون والیو، اے سنتن پٮ۪ٹھ عمل کرن والیو، اے میانیو مقتدیو، اے مےٚ مانن والیو، انا فرطکم علی الحوض۔ بہٕ آسو پرٛاران حوضِ کوثرس پٮ۪ٹھ۔ یہِ چھا کم انعام؟ یہِ چھا کم اکرام؟ یہِ چھا کم عزت؟ اسہِ دِن ییٚتہِ پامہٕ، اسہِ سۭتۍ کیٛاہ گژھِ، لیکن ثابت قدم روٗزِو۔ رسول اکرمن فرموو صلی اللہ علیہ وسلمن، میانیو اُمتیو، مےٚ مانن والیو، میانٮ۪ن سنتن گۄڈ برن والیو، بہٕ آسو پرٛاران حوضِ کوثرس پٮ۪ٹھ۔ فرموو، من ورد شرب ومن شرب لم یظمأ ابدا۔ اے میانیو اُمتیو، تُہۍ ٲسِو تریشہِ تریشہِ کران، تۄہہِ آسِوٕ امہِ ساتہٕ سخ تریشہِ ہٕنٛز ضروٗرت، لیکن تُہۍ آسِوٕ حوضِ کوثرس پٮ۪ٹھ انتظار کران، تُہۍ آسِوٕ انتظار کران، میانہِ چشمانہِ مبارک آسن لٔگِتھ تۄہہِ کُن، دِلہِ مبارکس آسٮ۪م یی تمنا، میٲنۍ اُمتی گژھِ بٔڑِس تعدادس اندر یِنۍ، یِمن چاہہِ حوضِ کوثر پٮ۪ٹھ تریش محمد رسول اللہ۔ میانیو اُمتیو، بہٕ آسو حوضِ کوثرس پٮ۪ٹھ پرٛاران۔ تُہۍ ییٖزیو بٔڑِس تعدادس اندر۔ حوضِ کوثرٕچ تریش چاوٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ومن شرب لم یظمأ ابدا۔ سنت اپناون والیا، گۄڈو ہیوٚر یزار تھاون والیا، جوان گوٚبرو ریش یلہٕ تھاون والیا، گونٛژن ٹکھ کرن والیا۔ بظٲہِر چھُ یہِ عجیٖب باسان، اتھ لۄکچہِ عمرِ اندر ریش یلہٕ ترٛاوُن، گونٛژن ٹکھ دیُن، بظٲہِر چھُ یہِ باسان عجیٖب، لیکن ییٚلہِ انعام و اکرام رٹہِ حوضِ کوثرس پٮ۪ٹھ، ییٚلہِ أمِس حوضِ کوثرٕچ تریش چایہِ پننہِ دستہِ مبارکہٕ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، لم یظمأ ابدا، پتہٕ لگِوٕ نہٕ تۄہہِ تریش کینٛہہ۔ ییٚلہِ تُہۍ میانہِ دستہِ مبارک پٮ۪ٹھ حوضِ کوثرٕچ تریش چیٚیِو۔ اور امہِ پتہٕ فرموو رسول کریم صلی اللہ علیہ وسلمن، فرمووُکھ، علی اقوام اعرفہم یعرفوننی۔ فرمووُکھ، امہِ پتہٕ یی جماعت اکھ، امہِ پتہٕ یی جماعت اکھ۔ مےٚ ووٚن، سنت کرِ فٲصلہٕ۔ جنتس اژُن چھُ، یہِ کرِ فٲصلہٕ سنت۔ ییٚمۍ نماز آسہِ پٔرمٕژ سنت مطابق، ییٚمۍ حج آسہِ کوٚرمُت سنت مطابق، فٲصلہٕ گژھِ سنتس پٮ۪ٹھ۔ رسول اکرمن فرموو صلی اللہ علیہ وسلمن، علی اقوام اعرفہم یعرفوننی، امہِ پتہٕ یی جماعت اکھ، یِم پرٛزناون مےٚ، بہٕ پرٛزناوکھ یِم۔ گوٚو یِم چھِ مُسلمان۔ صحابو کوٚر عرض، ژٕ کِتھ کٔنۍ پرٛزناوہیکھ یِم؟ رسول اللہ صلی اللہ علیہ وسلمو فرمو، یِمن آسن وضوٗہٕکۍ تان چمکان۔ گوٚو یِمو آسہِ نٮ۪ماز پٔرمٕژ، یِم آسن نٮ۪مازِ گُزار، یِمو آسہِ ونٛدس وضوٗ کوٚرمُت، یِمو آسہِ رٮ۪تہٕ کالس وضوٗ کوٚرمُت، یِمن پرٛزناوِ وضوٗ کِس بُنیادس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یِم پرٛزناون مےٚ، بہٕ پرٛزناوکھ یِم۔ فرمو رسول اللہ صلی اللہ علیہ وسلمو، ثم یحال بینی و بینہم۔ یِمن تہِ آسہِ ہے ترٛیش لٔجمٕژ، یِم تہِ یِہن ترٛیش چیٚنہِ۔ ہے، یِم ہسا چھِ نٮ۪مازِ گُزار، یِمن چھِ وضوٗہٕکۍ تان چمکان، یِم کٔرۍ اُمتی تسلیٖم رسول کریٖمن صلی اللہ علیہ وسلم۔ لیکن فرمووُکھ، ثم یحال بینی و بینہم، یِمن تہٕ مےٚ درمیان گژھِ پردٕ حٲیِل۔ گوٚو اگر نٮ۪ماز آسہِ سنت مطابق آسہِ، یہِ چھُنہٕ ہنٛگ منٛگ وننہٕ آمُت، صلوا کما رأیتمونی اصلی۔ یہِ چھُنہٕ ہنٛگ منٛگ وننہٕ آمُت۔ نٮ۪ماز چھے سۄ قٲبلِ قبوٗل، یۄس نٮ۪ماز ہٲو تہٕ بٲو رسول اکرمن صلی اللہ علیہ وسلم۔ ییٚلہِ سنتٕچ نٮ۪ماز آسہِ، تیٚلہِ چھے قٲبلِ قبوٗل۔ پننِس پانس اہل حدیث ونُن چھُنہٕ سہل کتھا کینٛہہ۔ یہِ چھُنہٕ لۄکُٹ اعزاز تہٕ انعام کینٛہہ۔ اور مسلمانو، فرمو رسول اکرم صلی اللہ علیہ وسلمو، فرمووُکھ، یِمن تہٕ مےٚ درمیان گژھِ پردٕ حٲیِل۔ بہٕ وَنہٕ یورٕ، انہم منی، اے پردٕ ترٛاوَن والیو، یِم حظ چھِ میٲنۍ اُمتی۔ یِمن چھُ ذِمہٕ ہٮ۪وان محمد عربی صلی اللہ علیہ وسلم، یِم چھِ میٲنۍ، انہم منی، تُہۍ چھِو عربی زانان، یِم چھِ میٲنۍ اُمتی۔ واپس یی وننہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، انک لا تدری ما احدثوا بعدک۔ یِم حظ چھِ تِم فسٲدۍ انسان، یِم حظ ٲسۍ بدعاتن اندر، خرافاتن اندر، یِمو حظ ژوٚٹمُت زُو، یِمو حظ ژوٚٹمُت پان، یِم حظ ٲسۍ خطبہٕ ہیٚرِ پٮ۪ٹھ تہِ ونان، یہِ شایان شاہ۔ یِم حظ ٲسۍ بدعاتن پوچھر دِوان، خرافاتن پوچھر دِوان، رسمس تہٕ رٮ۪واجن۔ ییٚلہِ یہِ بوزِ حضرت رسول اکرم صلی اللہ علیہ وسلم، سحقاً سحقاً لمن غیر بعدی، پیوٚو أمِس انسانس تاوَن۔ ییٚلہِ أمِس دَپہِ پتہٕ رسول کریم صلی اللہ علیہ وسلم، وۄنۍ گژھ مےٚ نِش دوٗر۔ مسلمانو، کامیٲبی تہٕ کامرٲنی چھِ ییٚلہِ أسۍ حدیثس برونٛہہ کُن سرنڈر کرن وٲلۍ آسو۔ اختتامس پٮ۪ٹھ ونہٕ بہٕ، تۄہہِ آسِوٕ یہِ بوٗزمُت، حضرت انس بن مالک رضی اللہ تعالیٰ عنہ فرمان، ان النبی صلی اللہ علیہ وسلم، فرماوان، أسۍ ٲسۍ در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ اور روایتن اندر چھُ آمُت، اکھ مسلمان اوس نہٕ مسجد اندر، جماعتس اندر۔ بعضے دپان، نہ، جماعت کتہِ چھِ؟ مسجد کیٛاہ چھِ اہمیت؟ یہِ چھِ جماعت ہیٚچھناوان۔ فرماوان، اکھ مسلمان گوٚو نہٕ مسجد منٛز نظرِ حضرت رسول اکرم صلی اللہ علیہ وسلمس، ییٚمِس ناو اوس سیدنا ثابت بن قیس رضی اللہ عنہ۔ مسجد، جماعت، اہمیت، افادیت، یہِ ژھوڑ رسول اکرم صلی اللہ علیہ وسلم۔ اکھ گوٚو ہواہَس گۄنہِ کرنہِ۔ رسول اکرم صلی اللہ علیہ وسلمس اگر علم غیب آسہِ ہا تہٕ تیٚلہِ دَپہِ ہا، ہے، مےٚ چھُ پتہٕے سُہ کیٛازِ آو نہٕ۔ اصل وجہ چھُ یِتھ کٔنۍ، یہِ چھُ معاملہٕ، نہ، یہِ چھُنہٕ حدیثس اندر کینٛہہ۔ ییٚلہِ رسول کریم صلی اللہ علیہ وسلمن تذکرٕ کوٚر، میانیو یارو، ثابت بن قیس چھُنہٕ مجلس اندر، حدیثٕکۍ الفاظ چھِ، فأتاه فوجده جالسا في بيته منكسا رأسه۔ اکھ مسلمان گوٚو کھڑا، دوٚپُن، وَلہٕ حظ، بہٕ حظ اَنَس گرِ خبر، بہٕ حظ دِمَس گرِ نظر، بہٕ وٕچھ کیٛاہ حالات چھِس یا رسول اللہ صلی اللہ علیہ وسلم۔ وَلہٕ حظ، بہٕ حظ دِمَس نظر۔ انسان گژھِ دوٗر اندیشی سان پرُن، دوٗر اندیشی سان بوزُن۔ یِم حدیث مبارک چھِ واضح اَسہِ کران۔ غیب کتتھس اوس، کتتھس اوس نہٕ۔ کتتھس زون مناسب رب العالمینن، کتتھس زونن نہٕ مناسب۔ اور مسلمانو، ثابت بن قیس رضی اللہ تعالیٰ عنہ، یہِ چھُ پننِس گرس اندر بِہِتھ، أمۍ چھُ کلہٕ بۄن کُن ژھُنمُت۔ ییٚلہِ یورٕ مسلمان گوس، یہِ لوٚگُس وننہِ، فقال له ما شأنك؟ اے میانہِ بایا، ژٕ کیازِ یتھ حالتس اندر بِہِتھ؟ یہِ لوٚگُس وننہِ، فقال شر كان يرفع صوته فوق صوت النبي۔ دوٚپنس، ہے بہٕ ہا گوس تباہ و برباد۔ بہٕ اوسُس نا بڑِ بڑِ کلام کران محمد عربی صلی اللہ علیہ وسلمس۔ اکھ گوٚو گۄناہ کرُن، ریش کاسُن چھُ گۄناہ، اتھ ما چھے دلیل ژھانڈٕنۍ؟ یہِ چھُ گۄناہ۔ پتہٕ گوٚو، یہِ گۄناہ چھُ بوٚڑ گۄناہ کمہِ ساتہٕ بنان؟ ییٚمہِ ساتہٕ یہِ وانس پٮ۪ٹھ چھُ کھسان، پتہٕ چھُ واریاہن لُکن تھی پننہِ امہِ گۄنہُک اظہار کران۔ اکھ گوٚو گۄناہ کرُن، انسان آسہِ ہا پتہٕ شرمند گژھان تہٕ غلط گوم، توبہٕ کرٕ ہا، نٲدِم گژھٕ ہا، یعنی چھُ گۄنہُک اظہار کران۔ أسۍ چھِ وٕچھان عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ مولوی صٲب واز پران، ہے، وۄنۍ آسہِ أمِس قۄربان آسہِ، 10 دۄہن روٗزیو محتاطٕے۔ الحمدللہ۔ تُہۍ وٕچھِو، قۄربان چاروٲے چھُ آسان کھش کرنَے، أمِس چھُ اوٚڑ زُو آسان نیرنَے۔ یہِ چھُ آسان نٲیِد وانس پٮ۪ٹھ ووتمُت۔ کیٛاہ سا زِ؟ نہ، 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 مےٚ چھُنہ کشُن یِوان حظ۔ گۄڈٕ کرے بہٕ یِہوٚے معاملہٕ رفع دفع۔ مےٚ ؤنِو، أمۍ سٕنٛز یہِ قۄربٲنی کتھ چھِ لگان؟ أسۍ چھِنہ بدعت دِوان۔ ہے، آز چھِ یِم چیٖز نظرِ گژھان۔ آز چھُنہٕ، أسۍ چھِ دُعا کران، أسۍ چھِ منٛگہٕ منٛگ کران۔ اما یہِ کیٛازِ چھُنہٕ قبوٗل گژھان؟ اتھ چھُ وجہ، أسۍ چھِنہٕ پٔزۍ پٲٹھۍ مانن وٲلۍ، زانن وٲلۍ بنان۔ چوٗنٛکہِ مےٚ کریاو ہُہ حدیث مبارک کرٕ بہٕ برابر تہٕ بہٕ کرٕ اختتام أتھۍ پٮ۪ٹھ۔ یُس یہِ وحی اوس لیکھان، یہِ چھَنہٕ سہل کتھا کینٛہہ۔ اکھ گوٚو رسول کریم صلی اللہ علیہ وسلمس ٲس وحی نٲزِل گژھان، پتہٕ وٕچھِو تُہۍ یُس لیکھان آسہِ ہا یہِ وحی، یہِ کوتاہ خۄجہِ چھُ، یہِ کوتاہ خانہٕ مول آسہِ ہا۔ یہِ اوس وحی لیکھان یۄس نٲزِل ٲس گژھان حضرت رسول اکرم صلی اللہ علیہ وسلمس۔ لیکن یہِ روٗد نہٕ ثابت قدم کینٛہہ، یہِ روٗد نہٕ ثابت قدم کینٛہہ۔ یہِ بنیو بیٚیہِ نصرٲنۍ، یہِ گوٚو مرتد۔ اور امہِ پتہٕ چھُ ونان یہِ، ما يدري محمد إلا كتبت له۔ ہے، محمد عربی صلی اللہ علیہ وسلم نسا چھُ پننہِ زبٲنۍ ونان، أمِس نہ حظ اوسُے پنُن آسان کینٛہہ، أمِس اوسُس بہٕ یہِ تھوڑا گایڈ کران، وضاحتہ کران تہٕ تی اوس یہِ لُکن ونان۔ أمۍ شخصن ییٚلہِ یہِ ووٚن، حدیثٕکۍ الفاظ چھِ، فأماته الله، أمِس دیُت موت رب العالمین۔ یہِ شخص درٛاو، أمِس دیُت موت رب العالمینن۔ فدفنوه، عیسایو کوٚر یہِ دفن۔ کتھ وٕچھزیو، عیسایو کوٚر یہِ دفن۔ فأصبح وقد لفظته الأرض۔ ییٚلہِ دفن کوٚرُکھ، صُبحن گٔے، قبرِ اوس یہِ نٮ۪بر چھوٚکمُت۔ زٔمیٖنن کوٚر نہٕ سُہ قبوٗلٕے، یُس نافرمٲنی کٔرِ رسوٗلِ کریٖم صلی اللہ علیہ وسلم، یُس نبی سٕنٛدٮ۪ن سُنتن مزاحیہ بنایہِ۔ تۄہہِ چھُوا باسان یہِ چھِ سہل کتھا؟ زٔمیٖنن کوٚر نہٕ یہِ شخص قبوٗلٕے۔ کیٛازِ؟ أمۍ ٲس گُستٲخی کٔرمٕژ۔ عیسایو کوٚر یہِ دفن، لیکن ییٚلہِ یِمو صُبحن وٕچھ أمۍ سٕنٛز ڈیڈ باڈی قبرِ نٮ۪بر چھٔچمٕژ، یِمو ووٚن، فقال هذا فعل محمد وأصحابه۔ یہِ کٲرِستٲنی گٔے محمد عربی سٕنٛز، بیٚیہِ تَہنٛدٮ۪ن صحابن ہٕنٛز۔ قبر کھٔنِکھ، ہنا کھٔنِکھ سیٚنۍ پہمتھ۔ بیٚیہِ دۄہ ییٚلہِ بیٚیہِ دِژٕکھ نظر، لیکن قبرِ زُرنوو نہٕ یہِ کینٛہہ۔ اور ترٛیٚیمہِ دۄہ کھٔنِکھ سنٮ۪رٕ سان قبر، بیٚیہِ وٲتۍ اَتھ جایہِ، اَتہِ وٕچھُکھ بیٚیہِ لاش نٮ۪برٕ کَن۔ نتیٖجہٕ درٛاو، یِمو ژھٕنۍ لاشٕے ترٛٲوِتھ۔ رسول کریم صلی اللہ علیہ وسلم سٕنٛدۍ سُنتن کٔرِو محبت، یِمن کٔرِو احترام، یِمن سۭتۍ تھٲیِو پاس و لحاظ، مہ ٲسِو مزاحیہ زانان، مہ زٲنِو سہل انگٲری، تیٚلہِ چھِ یِم دۄہ وٕچھِنۍ۔ اللہ تعالیٰ ہس منٛگو رۄبہٕ بوزنہٕ پتہٕ عمل کرنُک توفیق، سٲنۍ حاجات کر روا، سٲنۍ مشکل کر حل۔ وآخر دعوانا أن الحمد لله رب العالمين۔